JK news elite updates دیکھنے والے سبھی ناظرین کو عرفان کا پیار بھرا سلام پیش ہو۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے والے ہیں ایک حیران کر دینے والے واقعہ کے بارے میں۔ ایک ٹیچر پہ یہ الزام ہے کہ اس نے دو بچوں کی پٹائی کی ہے، جس کی وجہ سے ایک بچے کی آنکھ جو ہے وہ بری طرح سے ڈیمیج ہو چکی ہے۔ چلیے، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے۔ آپ سبھی سے گزارش کی جاتی ہے، اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا کہ آخر پورا معاملہ کیا ہے۔ چلیے، سب سے پہلے ہم یہ ویڈیو کلپ دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ پورہ درنگ حظ، پرے محلہ۔ أسۍ چھِ نزدیٖکی سکوٗل حظ، ییٚتہِ پرٛایمری سکوٗل پٲنٛژمہِ تام حظ۔ اَسہِ حظ اوس سوٗزمُت یہِ بَچہٕ کنٹِنیوٗ یہِ پَران یہِ تٔتی حظ۔ تہٕ اَسہِ سوٗز یہِ 19 تٲریٖخ تہِ حظ گوٚو یہِ اَصٕل پٲٹھۍ حسبِ دستوٗر سکوٗل حظ۔ تہٕ یِمو 2 بجے تہٕ 25 مِنَٹ کٔر حظ مےٚ، یِمو سوٗز مےٚ بَچہٕ، دوٚپُکھ، "چٲنِس بَچَس ہسا چھُ لوٚگمُت۔" بہٕ ییٚلہِ گوس اَتہِ وُچھ مےٚ أمِس حظ اوس لالَس سُہ اَکھ پھیوٗر حظ اَبیزان۔ تہٕ مےٚ گوٚو، مےٚ ژٔج کھۄرو تَل حظ میٚژ نیٖرِتھ تہٕ بہرحال، بہٕ ہیوٚکُس نہٕ کِہیٖنۍ کٔرِتھ حظ تہٕ یِمو تہِ کوٚر نہٕ کانٛہہ ہیلپ حظ کِہیٖنۍ۔ بہٕ ووٚتھُس تہٕ کٔرٕم حظ گٲڑۍ، گوس کھاگ، کھاگہِ حظ تُلُکھ تہٕ لیوٚکھُکھ JVC حظ۔ JVC کوٚرُکھ أمِس 20مہِ تٲریٖخ حظ سٔرجری حظ۔ أمِس چھِ 22 ٹیپ حظ لالَس منٛز باغَس، مطلب، أچھ منٛز آمُت حظ۔ وۄنۍ اوسُس بہٕ تٔتھۍ صدمَسٕے سۭتۍ تہٕ وۄنۍ اوسُس بہٕ أمِس ہر بٲدوارِ دۄہ نِوان حظ، ہر بٲدوار اوس مےٚ لگان خرچہٕ 1700، 1800 رۄپیہِ اوس، 1770 آو اَکہِ لَٹہِ دوا، یِتھَے پٲٹھۍ تہٕ اوس یہِ کنٹِنیوٗ یِوان، بیٚیہِ اوس نہٕ یہِ بَنان أکسٕے جایہِ حظ کِہیٖنۍ۔ آز گوٚو راتھ 4 بجے تہٕ 5 مِنَٹ لوٚگ مےٚ پَتہ، ییٚمِس بٔچی تہِ چھُکھ بیٚکِس تہِ حظ لویمُت۔ أمِس چھُکھ لویمُت تٔمۍ حظ شُپرِ سۭتۍ۔ تہٕ ییٚمِس تہِ چھِ بال بال حظ أچھ بچیمٕژ۔ وۄنۍ کوٚر مےٚ ماسٹرن حظ فون، تِم چھِ دَپان، "أسۍ سا وٕچھو صُبحَس۔" تہٕ وۄنۍ کوٚر مےٚ تۄہہِ رِکویسٹ کہِ تُہۍ یِیِو یوٚتَتھ، کیٛازِ میون چھُنہٕ بوزان حظ ییٚتہِ کٕہٕنۍ، کیٛازِ ماسٹرو بوٗز نہٕ کِہیٖنۍ۔ وۄنۍ چھُس بہٕ، مےٚ چھُ باسان زاڈ یِوان یُس بِہیویَر مےٚ سۭتۍ کوٚر، سُہ چھُ مےٚ وَنان، "ژٕ دِ بَچہٕ سُنٛد سٹیٹمٮ۪نٛٹ۔" مےٚ دوٚپمَس، "بَچہٕ حظ چھِ برونٛٹھ کَنہِ ژےٚ دۄنوٕنی، سٹیٹمٮ۪نٛٹ ہٮ۪ژٕ پانَے حظ۔" سُہ چھُ مےٚ نظر دَپان، "ژےٚ چھُے لیکھِتھ دیُن مےٚ سٹیٹمٮ۪نٛٹ، مطلب، چٲنِس بَچَس کٔمۍ لَگٲو کٔنۍ؟" تہٕ مےٚ دوٚپمَس، "بَچہٕ چھُ 10 بَجہِ بٲگۍ أسۍ تۄہہِ کَران حوالہٕ، سکوٗلَس کَران حوالہٕ، تہٕ بہٕ کیٛاہ سٹیٹمٮ۪نٛٹ دِمہٕ، تُہۍ پرٛژھِو یِمَن پانَے۔" تٔمۍ حظ کوٚر تورٕ ہُہ اَکہِ قٕسمہٕ روب تہِ، دوٚپُن، "بہٕ چھُس بے ریش تہٕ ژٕ چھُکھ ریش وول۔ تہٕ مےٚ تہِ چھُ واریاہ کینٛہہ تَگان، تُہۍ چھِو پونٛسو موٗجوٗب شاید اَسہِ اَمہِ موٗجوٗب یِوان وٕنکیٚنَس۔" تہٕ بہٕ حظ گوس وۄنۍ مجبوٗر تۄہہِ فون کرنہٕ خٲطرٕ، ییٚلہِ بہٕ گۄڈٕ تور گوس۔ تہٕ مےٚ دوٚپ، یِتھ پٲٹھۍ واتہِ اعلیٰ حُکامَن تام یہِ میٛٲنۍ آواز، CO صٲبَس تام واتہِ آواز، DC صٲبَس تام واتہِ آواز، تاکہِ سون تہِ بوزِ کانٛہہ، مِسکیٖنَن ہُنٛد تہِ بوزِ کانٛہہ۔ اگر اَسہِ بَچہٕ سوزان چھِ پَرنہِ، یہِ مُصیٖبت ما چھِ اَسہِ وٕچھُن؟ وٕچھ حظ، بہٕ کِتھ پٲٹھۍ پالہٕ أمِس بَچَس؟ مطلب، أمِس زَن آو نہٕ گاش حظ۔ مطلب، لاگہِ کُس پونٛسہٕ حظ ییٖتیٛاہ؟ 30,000 رۄپیہِ اوس نہٕ مےٚ طاقت لاگنَس۔ کِتھ پٲٹھۍ بہٕ قرضہٕ ورضہٕ ہُہ یہِ کٔرِتھ لٲگۍ حظ مےٚ وُنِس تام۔ مطلب، وٕنکیٚنَس اَکھ لٲگِو تۄہہِ وُنیُک تام یِم پونٛسہٕ تہِ پانَے۔ پانَے۔ تہٕ بیٚیہِ تہِ کوٚروٕ تۄہہِ اَسہِ تِمو مِس بِہیو۔ بیٚیہِ چھُ مِس بِہیو کران حظ، دَپان حظ سُہ گژھِ پٮ۪ٹھ، سُہ چھُ مےٚ وَنان زاڈیو، دَپان چھِ، "تُہۍ چھِو صرف پونٛسو موٗجوٗب اَسہِ پَتہٕ پَتہٕ ایپلِکیشن ہٮ۪تھ یِوان۔" ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔